شہادتٕچ خبر تہِ چھِ بوزان۔ پننِس لختِ جگر نیٚچوۍ سٕنٛز شہادتٕچ خبر تہِ چھِ۔ او پتہٕ کیٛاہ گٔژھ کرٕنۍ؟ وقتہٕ چٮ۪ن خاتوٗنن مُطابق واپس گٔژھِتھ یژھِ آسمان یہِ کلس پٮ۪ٹھ تُلٕنۍ ودنہٕ سۭتۍ۔ مگر سپدان کیٛاہ؟ خاتوٗن چھِ ژھانڈان کائنات کِس پیغمبرس۔ او میانیو یارو، مےٚ مسا ؤنِو پننِس خاندارس متعلق کینٛہہ۔ او میانیو ونن والیو تہٕ خبر دِوَن والیو، مےٚ مسا ؤنِو پننِس نیٚچوِس متعلق، مےٚ مسا ؤنِو پننِس بٲیِس متعلق کینٛہہ۔ مےٚ ؤنۍتو، سلامت چھا محمد عربی؟ سانٮ۪ن ماجٮ۪ن چھنہٕ وُنہِ نماز پرنٕچ پَیی، تِمن چھا پتہ رسول رحمت کیٛاہ گوٚو؟ تِمن چھا پتہ کائنات کِس پیغمبر سٕنٛدۍ کمالات تہٕ فضٲیل چھِ کیٛاہ؟ دپان، مےٚ مسا ؤنِو یِم خبرٕ کینٛہہ، مےٚ دِیِو سا خبر، آقایِ نامدار چھا سلامت؟ اہن حظ، سلامت حظ چھُ، مےٚ ؤنۍتو کتٮ۪س چھُ؟ یِمو دِژ آواز، بذالک، ہُہ کیٛاہ سا چھُ کائناتُک پیغمبر؟ دوان دوان گٔے، ییٚلہِ نظر ترٛاوُن، اَتی دِژٕن کرٛیکھ۔ دپان، کل مصیبۃ بعدک جلل۔ اے میانہِ محبوبا، وۄنۍ چھِ سٲری مصیبت مےٚ نِش، مےٚ نِش چھِنہٕ وۄنۍ مصیبت کینٛہہ۔ بٲے سُنٛد مرُن کرٮ۪م نہٕ وۄنۍ کینٛہہ، خاندار سُنٛد مرُن کرٮ۪م نہٕ کینٛہہ، نیٚچوۍ سُنٛد مرُن کرٮ۪م نہٕ کینٛہہ، کیازِ تُہۍ چھِو سلامت یا رسول اللہ۔ یِہوٚے کیٛاہ گوٚو؟ قرآنِ مجیٖد چھُ فرماوان، مال، جائیداد، اولاد، اہل عیال، اگر تۄہہِ احب الیکم من اللہ ورسولہ، اگر تۄہہِ یہِ زیادٕ ٹوٹھ اوسوٕ خۄدایس تہٕ خۄداے سٕنٛدِ رسوٗل سٕنٛدِ کھۄتہٕ زیادٕ، فتربصوا حتی یأتی اللہ بامرہ، تیٚلہِ کٔرِو انتظار کتھ؟ خۄداے سٕنٛدِس عذابس۔ کتھ کٔرِو انتظار؟ خۄداے سٕنٛدِس۔ اگر اولاد ٹٲٹھۍ ٲسوٕ کَنہِ کھۄتہٕ، تیٚلہِ جواب دِیِو رسول رحمت۔ اگر مول ٹوٹھ اوسوٕ میٲنِس محبوب سٕنٛدِ کھۄتہٕ، اگر اولاد ٹٲٹھۍ ٲسوٕ رسول رحمت سٕنٛدِ کھۄتہٕ، اگر جائیداد تہٕ پراپرٹی زیادٕ ٹٲٹھ اوسوٕ حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ کھۄتہٕ، تیٚلہِ کیٛاہ کٔرِو؟ فتربصوا حتی یأتی اللہ بامرہ، تیٚلہِ کٔرِو انتظار یوٚتامَتھ نٲزِل کَرِوٕ عذاب ذاتِ پاکہِ حضرت۔ تہٕ مسلمانو، اسلام چہِ یِم خواتین پاک دامن، یِمن صحابن ہٕنٛز یِم پاک دامن خاتوٗن۔ سبحان اللہ۔ حضرت جابر رضی اللہ تعالیٰ عنہ چھِ جنگِ خندق اکہِ دۄہ کھنان۔ یِم گٔے دوان دوان حضور صلی اللہ علیہ وسلم نِش، دَپیس، اَتھ حظ چھِ خندق کھننس منٛز یہِ گوٚپھ تہٕ یہِ غار کھننس منٛز حظ آیہِ اکھ کٔنۍ اکھ، یہِ نہ حظ چھَنہٕ ہِلنٕے اورٕ یورٕ۔ یہِ نہ حظ چھِ، اتھ حظ لوٚگ واریاہ، شواہد النبوت منٛز چھِ مولانا جامی رحمۃ اللہ علیہ روایت درج کران، اتھ حظ لوٚگ ہتہٕ بجو صحابو کوٗشش تھوٚد تُلنٕچ کران، مگر تھوٚد نہ حظ چھَنہٕ یہِ وۄتھان۔ آقایِ نامدار گٔے کھڑا، اتی تُلِکھ ششتٕر لورِیانا، امہِ کُے دب ترٛووُکھ اتھ بجہِ کنہِ، اتھ گٔے نہٕ زٕ ٹُکرٕ، ترٛےٚ ٹُکرٕ نہٕ کینٛہہ، بلکہِ روایت چھِ لیکھان یِتھ پٲٹھۍ سیٚکہِ ٹُکرٕ گژھان چھِ، یِتھے پٲٹھۍ گٔے۔ نبی سُنٛد طاقت۔ یِتھ پٲٹھۍ سیٚکھ چھِ پھٔہلان، یِتھے پٲٹھۍ پھٔہلے یہِ کٔنۍ۔ اما حضوٗرو کوٚر تبسم، اتی تُلُکھ جامہ مبارک پانس تھوٚد، دوٚپنکھ، صحابو، دِیِو سا نظر، مےٚ ہسا چھِ ترٛےٚ کنہِ بطنس گٔنڈِتھ، ترٛٮ۪ن دۄہن ہُنٛد چھُس فاقے، بیٚیہِ تہِ چھُم تُہنٛدِ کھۄتہٕ زیادٕ طاقت۔ صحابو ییٚلہِ یہِ کتھٕے یوت بوٗز، حضرت جابر رضی اللہ عنہ یُتھُے یہِ بوٗزُے ہوت، حضوٗرس گٔے ترٛےٚ دۄہ فاقے، یہِ لاریو گرٕ، وفادار گرٕ واجنہِ دوٚپنس، اَتہِ چھا حظ کینٛہہ؟ أسۍ حظ دِمو دعوت رسول رحمتس۔ سوال حظ کرو پننِس محبوبس۔ دوٚپنس، کیٛاہ سا وجہ؟ دوٚپنس، تِمن گٔمٕتۍ واریاہ دۄہ فاقے حظ۔ تُہۍ تھٲیِو توجہ، وقت چھُ واریاہ کم، مےٚ ووٚن گۄڈے کہِ موضوع ہیٚکہِ نہٕ واریاہ سپدِتھ کینٛہہ۔ بہٕ کرٕ بیٚیہِ استدعا۔ تہٕ جابر رضی اللہ تعالیٰ عنہ ییٚلہِ گرٕ واتان، پننہِ وفادار گرٕ واجنہِ فرماوان، چھا کینٛہہ دعوت دِمو حضرت محمد؟ دوٚپنس، ییٚتہِ چھُنہٕ زیادٕ کینٛہہ، 8 سیرا چھُ ییٚتہِ، بیٚیہِ چھے اکھ ژھاوٕلۍ بچہٕ ہنا۔ برایہِ گوٚژھ، دوٚپُن، اے میانہِ محبوبہ، گرس منٛز نہ حظ چھُنہٕ زیادٕ کینٛہہ، البتہ عرض کر بہٕ، برائے کرم بڑٕ خاموش بِہِو، کیازِ خطابس دوران یہِ شور شرابہ وۄتھُن، یہِ شور امہِ سۭتۍ چھُ واریاہ خلل حظ سپدان بوزن والٮ۪ن تہِ تہٕ فرماون والٮ۪ن تہِ۔ اس لیے مہربٲنی کٔرِتھ دروازٕ کٔرِو بنٛد، نٮ۪برٕ کنی روزن ذمہٕ دار نفر، یِم یِمن نٮ۪بر واپس کرن اَتہِ پٮ۪ٹھ۔ تہٕ رسول رحمت صلی اللہ علیہ وسلم سُنٛد صحابی چھُ پننہِ گرٕ واجنہِ فرماوان، دعوت دِمو حضرت محمد۔ دوٚپنس، اکھ ژھاوٕلۍ بچہٕ ہنا چھُ، بیٚیہِ چھُ کینٛہہ 8 سیر آٹہٕ۔ تُہۍ دِیِو تِمن دعوت، مگر تِمن گٔژھۍزیو گوشے مبارکس نزدیٖک، تِمن دٔپۍزیو کمٕے صاحب صٲب ییٖزیو دعوتس۔ کمٕے صاحب صٲب ییٖزیو، کیازِ زیادٕ طاقت چھُنہٕ۔ فرماوان حضرت جابر رضی اللہ تعالیٰ عنہ چھُ پننِس ژھاوٕلۍ بچس تُلان، تٔمِس چھُ ذبح کران۔ شاباش، کیٛاہ چھُس کران؟ ذبح چھُس کران۔ اما ذبح کرنہٕ پتہٕ کیٛاہ کران؟ أمِس چھُ بوٚڑ نیٚچوٗ أتھی وٕچھان آسان، میون مول کِتھ پٲٹھۍ کرِ ذبح ییٚمِس ژھاوٕلۍ بچس۔ ییٚلہِ ذبح ژھاوٕلۍ بچہٕ سپدیو، فرماوان، أمۍ تُل یہِ ژھاوٕلۍ بچہٕ، دیُتُن سنبھٲلِتھ پننہِ گرٕ واجنہِ۔ اَمہِ پتہٕ ووت دعوت دِنہِ گوٚو حضرت محمد۔ دعوت دِنہِ ییٚلہِ گوٚو، اورٕ آو دعوت دِتھ۔ یپٲرۍ چھُ نیٚچوٗ بوٚڑ، أمۍ چھُ تُجمٕژ شرٛاکھ، أمۍ چھُ لۄکُٹ بوے پنُن اوٚنمُت، دوٚپنس، "وَلہٕ بایا، بہٕ ہاوَے مٲلۍ کِتھ پٲٹھۍ کوٚر ژھاوٕلۍ بچہٕ ذبح۔" أمۍ سوو یہِ لۄکچار شُرۍ کی نادانی، أمۍ سوو یہِ شرٛاکھ تُجِن تہٕ یہِ لٲجنس أٹِس۔ ییٚلہِ أٹِس شرٛاکھ لٲج، یہِ ؤژھ شرٛاکھ أٹِس منٛز، خوٗن گوٚو چالوٗ، أمِس گوٚو خوف، أمۍ ژھٕنۍ شرٛاکھ أتھی ترٛٲوِتھ، یہِ ژوٚل۔ ماجہِ پیٚیہِ نظر، دوٚپنس، "گوٚبرا، یہِ کیٛاہ کوٚرُتھ؟" اما ہۄکھ شیلیو أتھی۔ ییٚمِس جوانن موج، یہِ کیٛاہ کوٚرُتھ؟ یہِ کھوٚت مکان کِس چھتس پٮ۪ٹھ۔ دوٚپُن، اورٕ یی مول، سُہ ما دِیَم چوب، سُہ ما لایم۔ أمِس گوٚو خوف، أمِس روٗد نہٕ آب تابے، أمۍ ژھٕنۍ مکان کہِ چھتہٕ پٮ۪ٹھ بۄن تہٕ بۄنہٕ کنہِ گُزریو یہِ۔ آ، وقت چھُ مسلمان ماجو، یہِ کیٛاہ گٔژھ کرٕنۍ؟ پنُن پان گٔژھ ژٹٕنۍ، چوب گٔژھ پانس دِنۍ، بُتھ گٔژھ ژٹٕنۍ، یُس وٕنکیٚس کٮ۪ن ماجن بیٚنٮ۪ن عادت۔ مگر نہ، یہِ چھَنا وفادار محمد عربی۔ مگر نہ، یہِ چھَنا قرآن پرن واجِنۍ، یہِ چھَنا قرآن اپناون واجِنۍ، یہِ چھَنا نبی سُنٛد فرمان مانن واجِنۍ۔ اما أمۍ تُلۍ یِم دۄشوے بچہِ، یِم ترٛٲیِن أنٛدرٕ کنہِ کملہِ تل۔ اما پٮ۪ٹھ ترٛٲونکھ رِدا، پٮ۪ٹھ ترٛٲونکھ ژادر۔ ییٚلہِ ژادر پٮ۪ٹھ ترٛاوان، اَمہِ پتہٕ کیٛاہ سپدیو؟ اورٕ آس خاندار۔ حضرت جابر دوٚپنس، "تیار گوٚوا؟" دوٚپنس، "تیار حظ گوٚو۔ تیار حظ۔" مسلمانو، مسلمان ماجہِ ہُنٛد یہِ دِل وٕچھِو چھُ کیٛاہ؟ یہِ دِل چھُ أمِس حٲصِل سپدیومُت اسلام اپناونہٕ سۭتۍ، قرآن اپناونہٕ سۭتۍ، حدیث اپناونہٕ سۭتۍ، نماز پرنہٕ سۭتۍ۔ فرماوان، أمِس دوٚپُن، "تُہۍ روٗزِو استقبالس پننِس محبوبس، بہٕ کرٕ تیوٗت کال یہِ مکمل تیار۔" اما اورٕ ییٚلہِ حضور صلی اللہ علیہ وسلم آیہِ دعوت کھٮ۪نہٕ باپتھ، مگر أمۍ چھِنہٕ زٕ صحابی، ترٛےٚ صحابی أنۍمٕتۍ۔ أمۍ چھِ آواز دِژمٕژ، "او میٛانیو جاں نثارو، او میٛانیو وفادارو، ؤلِو سا، دعوت چھو آز جابر سٕنٛدِ گرِ۔" ییٚلہِ سٲری صاحب صٲب چھِ پتہٕ پتہٕ پکان، فرماوان، ساسہٕ بٔدٕے فوج چھُ پتہٕ حضوٗرس پتہٕ پکان۔ حضرت جابر لاریو گرواجنہِ، دوٚپنس، "اے گرواجی، رفیق حیات، حضوٗرن چھُ سورُے فوج پانس سۭتۍ اوٚنمُت۔" جابر سٕنٛدِ گرواجنہِ وٕچھِو دِل کیٛاہ چھُ۔ دوٚپنس، یِمن دۄن اَسہِ دعوت دِژ، تِم کھیاونوہوکھ أسۍ۔ یِمن دۄن اَسہِ دِژ دعوت، تِم کھیاوناوہوکھ۔ یِم زٕ حضوٗرن پانس سۭتۍ أنۍ، تِمن زانہِ نبی کھیاوناوُن۔ اما استقبالس چھُ، استقبالس روزِ نا، عالمُک سردارے چھُ آمُت سالس۔ کائناتُک محبوب، کائناتُک مہرازے آو سالس، استقبالس چھُس بِہِتھ دروازس پٮ۪ٹھ۔ ییٚلہِ اورٕ آیہِ، اما حضور صلی اللہ علیہ وسلم فرمو، اے جابر، یہِ ماز بانہٕ وٲلۍزیو نہٕ دانہٕ پٮ۪ٹھ بۄن، ژوٚٹ تھٲیزیو بناونَے تیوٗت کال، یوٗت کال بہٕ تُہنٛدِس گرس منٛز واتہٕ۔ ییٚلہِ حضور گرس منٛز تشریف آو، اتی فرماوان، دِیِو سا آب، ترٛٲیِو سا دسترخوان، میٛانیو صحابو، بِہِو سا لاینہِ منٛز۔ حضور صلی اللہ علیہ وسلم چھِ کچنس منٛز دانس نزدیٖک گژھان، اتی چھُ پنُن لعاب یہِ دہن تُلان۔ ٲسُک دہن مُبارکُک لعاب چھُ تُلان، یِہوٚے چھُ کتھ منٛز ترٛاوان؟ اتھ بانس منٛز یتھ منٛز ماز رننہٕ چھُ آمُت۔ ہاے، ہاے، ہاے۔ حضورس بشر ونن والیو نادانو، اگر پننہِ گرواجنہِ برونٛٹھ کنہِ سِنِس منٛز تھۄکھ ترٛایَکھ، تہٕ حض کھیٚیہِ؟ کھیٚیہِ حض؟ اگر پننٮ۪ن بچن برونٛٹھ کنہِ سِنِس منٛز تھۄکھ ترٛایَکھ، کھیٚیہِ؟ تِم چھِ بچہِ لۄکٹی جگر۔ مگر یہِ چھِ جابر سٕنٛز گرواجِنۍ خوشی مناوان۔ اے جابر سٕنٛز گرواجِنۍ خوشی کمہِ؟ دپان، سٲنِس بانس تہِ ترٛووا لعاب رسول رحمتو۔ اتی فرماوان، اتی تُلُن۔ مسجد شریف تہِ چھُ تۄہہِ معلوم، یتھ کۭژاہ محنت تہٕ مشقت آیہِ کرنہٕ۔ تہٕ الحمدللہ، انشاءاللہ، یہِ چھُ حنفیتُک اکھ مرکز بنن وول۔ یتھ چھِ بٔڑ بار فوقیت، اتھ چھُ ادارۂ تحقیقات اسلامُک اکھ مرکز ییٚتہِ تھس۔ أتھۍ نسبت چھِ جامع مسجد تہِ ییٚتہِ تھس۔ الحمدللہ، یۄس محنت یتھ سپدے، رب العالمین کٔرِنۍ یِمن یہِ قبول۔ تہٕ مگر تۄہہِ تہِ چھِ ذمہٕ دٲری یتھ مسجد شریفس حصہٕ نِنہٕ باپتھ۔ کیازِ یہِ چھُ سُہ وقت وٕنکیٚس، اگر یتھ پور ہیٚر پہن ہیوٚر کُن گژھن، أسۍ گژھو شریٖک اتھ منٛز۔ سٲنۍ 1 رۄپے، 2 رۄپیہِ، 10 رۄپیہِ، 50 رۄپیہِ، 100 رۄپیہِ گژھِ اتھ منٛز انشاءاللہ۔ تا روزِ قیامت چھِ یہِ صدقہ جاریہ تِمن مسلمانن، یِم یتھ مدد کرن۔ اللہ تعالیٰ کٔرِن تُہنٛدِس اہل و عیالس مدد، یِم یتھ آباد تھاون، رۄبا تِم تھاوُکھ آباد۔ ہیٚرِ کنہِ تہِ آسن کینٛہہ حضرات، تِمن تہِ چھُ یِوان افتتاح کرُن۔ تہٕ بہٕ چھُس افتتاح کران۔ جابر سٕنٛز گرٕ واجِنۍ چھِ فرماوان، امہِ پتہٕ تُل حضوٗرو بیٛاکھ لعابِ دہن تہٕ یہِ ترٛووُکھ ٲٹِس منٛز۔ کیٛاہ ترٛووُکھ؟ اتی فرمووُکھ، ہے جابر گٔژھِو ہمسایہِ خاتوٗن 10-15 أنِو، یِم سانیو یہِ ژوٚٹ بناونس۔ جابر فرماوان، بہٕ گوس حیران، مےٚ دوٚپ، اما اکھ سیر ژوٚٹ، 15 تہٕ 10 خاتوٗن کتھ لگن ژۄچہِ بناونس؟ خاموش سٲنِس۔ فرماوان، بہٕ گوس حیران، صاف صاف چھِ بِہِتھ، اما آسن ہمسایہِ خاتوٗن، یِمو ہیٚژ ژۄچہِ۔ یِمو ییٚلہِ ژۄچہِ بناونہِ ہیٚژٕ، سبحان اللہ، 1500 صحابن آیہِ ژوٚٹ تہٕ ماز برونٛٹھ کنہِ تھاونہٕ۔ سبحان اللہ۔ ہاتھ جس سمت اٹھا غنی کر دیا، موجِ بحرِ سما پہ لاکھوں سلام۔ رضا صٲب فرماوان، دپان، یُکُن نبی سُنٛد دستِ مبارک ووٚتھ، تِم بنٲیِن امیر۔ تِم بنٲیِن، یتھ کُن تُلُن تہٕ تِم بنٲیِن، تتھ کرُن برکت۔ نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ سارنٕے برونٛٹھ کَنہِ ترٛاونہٕ آو، اما دستِ مبارک چھُ وۄنۍ اتھ ژۄچہِ کُن لاگُن تہٕ حضوٗرو فرموو جابرس، اے جابر، تِم گۄلاب جوڑا ہے ژےٚ ٲسی، تِم کھیٚیہِ ہن مےٚ سۭتۍ ژوٚٹ آز۔ جابرس آو خیال، اوٚتام چھِ نیٚچی یاد، روزِ ہے نس کتہِ یاد؟ أمِس ہے عالمُک سردار مہمان اوس۔ أمِس کتہِ روزِ ہے اولاد یاد؟ أمِس ییٚلہِ وۄنۍ نیٚچی یاد پیٚیہِ، یہِ گوٚو پننہِ گرٕ واجنہِ دَوان دَوان، دوٚپنس، خۄش قسمتی چھے، حضوٗر دَپان، یِم نیٚچی زٕ کھیاوناوَکھ بہٕ پانس سۭتۍ ژوٚٹ آز۔ تۄہہِ چھا مےٚ کُن توجہ؟ آ، جابر سٕنٛز گرٕ واجِنۍ وۄتھان، دوٚپنس، میانہِ وفادار سرتاج خاندار، گٔژھِو تِمو کھیوٚو، تُہۍ دٔپِو حضوٗرس تُہۍ کھیٚیِو۔ کیٛاہ وَنس؟ اے میانہِ سرتاج، گژھ حضوٗرس دپ، دپُس تِمو حض کھیوٚو، تِمو حض، تُہۍ کٔرِو تَنہٕ۔ جابر آو واپس حضوٗرس فرماوان، اے میانہِ محبوبا، گرٕ واجِنۍ فرماوان، تِمو چھُ تناوُل کوٚرمُت، تِم چھِ گِنٛدنہِ گٔمٕتۍ۔ دپان، نا، نا، جابر، حضوٗر لاگہِ نہٕ توٚتام ژۄچہِ کُن اَتھٕ، یوٚتام نہٕ چٲنۍ گۄلاب مےٚ سۭتۍ کھٮ۪تھ۔ آے جابر گوٚو دَوان دَوان واپس گرٕ واجنہِ۔ اے رفیٖق حیات، حضوٗر نَے ماننٕے۔ حضوٗر دَپان، تِم گژھن مےٚ سۭتۍ کھیٚنۍ۔ حضوٗرس ییٚلہِ نہٕ واپس جواب پٲریو کینٛہہ، دوٚپنس، گژھ تٔمِس دَپ، تِمو ترٛوو آرام۔ تُہۍ وٕچھِو گرٕ واجِنۍ مُسلمانو، رفیٖق حیات وٕچھِو۔ پاک دامن تہٕ اولاد صالح بناونُک طریٖقہٕ وٕچھِو۔ پننٮ۪ن وفادار، پننٮ۪ن خاندارن وفادٲری وٕچھِو۔ اسلام اپناوُن وٕچھِو۔ تہٕ صبرٕچ کٔنۍ دِلس تھاونٕچ طاقت وٕچھِو۔ دوٚپنس، گژھ تٔمِس دپ، تِمو ترٛوو۔ جابر آو بیٚیہِ دَوان دَوان، دوٚپُن، اے کائنات کہِ محبوبا، تُہۍ کٔرِو حض شروع، تُہۍ کٔرِو بسم اللہ، تِمو حض آرام ترٛوومُت۔ دوٚپنس، گژھ ہُشار کر۔ گژھ۔ جابر گوٚو۔ رفیٖق حیات دپان، حضوٗر نہ حض ماننٕے، تِم دپان، ہُشار کٔرِو۔ آے کیان تاپ۔ مگر وۄنۍ روٗدُس نہٕ حال۔ دوٚپنس، ہے جابر، گژھ تٔمِس دپ، تِم شۄنٛگہِ تتھ نِندرِ ییٚمہِ تِم تھوٚد وۄتھن وۄنۍ۔ اما جابر ییٚلہِ یہِ بوزنٕے ہیوٚت، أمِس چھُ چشمو کِنۍ اوٚش چلان۔ یہِ لاریو دَوان دَوان، اوٚش وۄتھراوان وۄتھراوان، دوٚپنس، محبوبا، تِم حض ابدی نِندرِ شۄنٛگمٕتۍ۔ آ، یوٗت اوسُس بہٕ بدقسمت۔ مےٚ حض اوس شوق تِم کھیٚیَن ژےٚ سۭتۍ حض، مگر تِم حض شۄنٛگمٕتۍ۔ اما صحابہ روٚٹ پنٕنۍ پنٕنۍ اَتھٕ پتھ، یِم کیٛاہ کھٮ۪ن؟ اے صحابہ، تُہۍ کھیٚیِو۔ جابر چھُ اوٚش ہاران ہاران ونان، صحابہ، تُہۍ کھیٚیِو۔ دپان، اے جابر، کیٛاہ کھٮ۪مو؟ یِمن کُن وٕچھِتھ ژےٚ شامنس تھکُن اوسُے ژلان۔ یِمن کُن وٕچھِتھ ژٕ زندگی بسر اوسُکھ کران، خوشی مناوان اوسُکھ، تِمے چھِ کملہِ تل موت چہِ نِندرِ شۄنٛگمٕتۍ، أسۍ کھٮ۪موا غذا؟ ہے، جابر ووٚتھ دَوان دَوان، دوٚپُن، حضوٗرا، تُہۍ کٔرِو حظ بسم اللہ۔ حضوٗر دپان، جابر، از چھُنہٕ وعدٕ حضوٗرس تنہا بتہٕ کھٮ۪نس کینٛہہ، از گژھن چٲنۍ نیٚچوۍ گژھٕنۍ بتہٕ کھیٚنۍ۔ نہ حض کرہو کیٛاہ، تِم ٲسۍ شۄنٛگمٕتۍ۔ دوٚپنس، جابر، گژھ، دپُکھ، آلو چھُو نبی کران۔ گژھ، آلو چھُ۔ اما جابر گوٚو ودان ودان، کمل تھوٚد تُجنکھ رویہِ پٮ۪ٹھ، دوٚپنکھ، گوٚبرا، تۄہہِ اوسوا أزۍ شۄنٛگُن؟ از ہے مےٚ دعوت ٲس پننِس محبوٗبس دِژمٕژ۔ مےٚ دوٚپ، تُہۍ کٔرِو تٔمِس انتظار۔ مےٚ دوٚپ، تُہۍ دِیِو تٔمِس ترٛیش۔ مےٚ دوٚپ، سُہ پُٹراونٲیہُن دستہِ مُبارک۔ مےٚ دوٚپ، تُہۍ دِیِو ژوٚٹ تٔمِس برونٛٹھ کُن۔ مگر تۄہہِ ترٛووُ أزۍ آرام۔ تَلہ گوٚبرا، تھوٚد ؤتھِو، آلو حض چھُ میون محبوٗب کران۔ واللہ شواہد النبوہ علامہ جامی فرمان، باخدا یُتھُے حضوٗرن أمۍ وفادارن آلوٕے یوت دیُت أمِس، یِمن پننٮ۪ن دۄن بچن، فقاما، دۄشوے گٔے یکدم کھڑا، لارے رسول رحمت نِش۔ نعرۂ تکبیر! نعرۂ رسالت! مولانا عبدالرشید دامنی صاحب! اما ییٚلہِ وۄنۍ ساروٕے طعام کوٚر، تناول کوٚر، سٲری گٔے پانس پانس۔ حضرت جابر آو پننہِ گرواینہِ وننہِ، دوٚپنس، ہے رفیق حیات، صبر کرُن تہِ گوٚو پوٚزُے، مگر یہِ کُس صبرُک طوفان آو؟ یہِ کُس صبرُک پہاڑا چھُتھ ژےٚ پانس پٮ۪ٹھ تُلمُت؟ دوٚپنس، اے وفادار خاندار، قسم اوسُم کوٚرمُت توٚتام ونہٕ ہاے نہٕ کینٛہہ، یوٚتام نہٕ حضوٗر غذا کھیٚیہِ ہے۔ دوٚپنس، وجہ کیٛاہ؟ دوٚپنس، مےٚ دوٚپ، ژےٚ چھَتھ دعوت دِژمٕژ رۄبہٕ سٕنٛدِس محبوٗبس۔ سبحان اللہ۔ مےٚ دوٚپ، مےٚ چھےٚ دعوت دِژمٕژ کائنات کِس سردارس۔ اگر مےٚ کرٛٮ۪کہٕ دِژ ودان ودان، اگر مےٚ پان ژوٚٹ، ژےٚ ما گژھی خدمت کرنس منٛز خلل؟ قیامتٕکۍ دۄہ ما رٹٮ۪م خدا؟ دپٮ۪م، ہے، جابر سُنٛد رفیق حیات، أمۍ ہے میٲنِس محبوٗبس دعوت دِژمٕژ ٲس، ژےٚ ہیوٚتُتھ نا نیٚچوٮ۪ن ہُنٛد غم برداشت کٔرِتھ؟ مسلمانو، وفادار گرواجہِ وٕچھِو کیٛاہ چھِ۔ ابتداہس منٛز کریاو مےٚ عرض کہِ مےٚ وقت مۄکلیو مےٚ۔ عرض کریاو مےٚ ابتداہس منٛزٕے کہِ ابو طلحہ رضی اللہ تعالیٰ ییٚلہِ اورٕ آو، گرواجہِ دوٚپُس، دوٚپنس، ہدا نفسہ۔ اے ابو طلحہ، تٔمِس نیٚچوِس حض ٹھہریو شاہ۔ تۄہہِ چھا خیال مےٚ نیٚچوِس حض ٹھہریو شاہ؟ وفادار اسلام چہِ خاتوٗن تہٕ پاک دامن خاتوٗن چھُ۔ اے ابو طلحہ، تٔمِس حض ٹھہریو شاہ۔ حضرت ابو طلحہ گوٚو خیال، دوٚپُن، شاید اوس تٔمِس ٲدۍ شاہ تیز تیز پکان، شانٛش اوسُس، تتھ ما آسٮ۪س تفاوت میلیومُت، تتھ ما آسٮ۪س آرام میلیومُت، تتھ ما آسٮ۪س قرار۔ أمۍ کھیٚیہِ ژوٚٹ۔ ییٚلہِ ژوٚٹ کھیٚیَن کالچس بسترس منٛز گٔے، اما آرام ترٛووُکھ دۄشوٕنی وفادارو، دۄشوٕنی بٲژو۔ انتم لباس لہن وہن لباس لکم۔ قرآن مجید چھُ فرماوان، تُہنٛز گرواجہِ چھو تۄہہِ لباس تہٕ تُہۍ چھِو تِمن لباس۔ شاباش، تۄہہِ چھو تِم لباس تہٕ، یعنی سُہ چھُ، گرواجہِ چھُ تُہُنٛد پردٕ تہٕ تُہۍ چھِو۔ ہاے ہاے، از کتہِ پردٕ؟ از چھُ خاندارٕے صُبحس خاندارنہِ سجاوان، پتہٕ چھُس بازرن بناوناوان زیٖنت پانس پتہٕ پتہٕ۔ قرآنن دپیاو، دپان، یہِ خاندار چھُ أمِس خاندارنہِ ہُنٛد پردٕ۔ أمِس چھُ پنُن خاندار پانے بے پردٕ کٔرِتھ بازرن پکناوان۔ وقت کیو جوانو، اس کی ذمہ داری تمہارے پر ہے، اس کے بارے میں تم سے سوال کیا جائے گا۔ کیوں؟ گرواجِنۍ چھےٚ ژےٚ محتاج۔ گرواجِنۍ ییٚمہِ طریٖقُک حُکُم ژٕ دِکھ، تَمہِ طریٖقہٕ پَکی۔ قرآن پرناوِ تہٕ قرآن پرِ۔ اگر دُنیٲوی بازرن ہٕنٛز زیٖنت بنایہِ تہٕ دُنیٲوی بازرن ہٕنٛز زیٖنت، اس لیے یی أمِس متعلق سوال ژےٚ کرنہٕ۔ اما ییٚلہِ آرام ترٛووُکھ، نصف رات ییٚلہِ گٔے، شاباش، کیٛاہ گٔے؟ ییٚلہِ نصف رات گٔے، ابو طلحہ سٕنٛز گرواجِنۍ اُم سلیم آے۔ عرض کوٚرُن، اے وفادار میانہِ سرتاج، تَلہٕ مےٚ ؤنۍ تو، اگر ژےٚ کٲنٛسہِ آسی دیُتمُت امانت، شاباش، کیٛاہ آسی دیُتمُت؟ پتہٕ اگر سُہ ژےٚ کُنہِ ساتہٕ سُہ امانت منٛگنہِ یی، تُہۍ وٕچھِو گرواجہِ وۄنۍ، اگر ژےٚ سُہ امانت منٛگنہِ، ژٕ کرکھا تٔمِس اِنکار کِنہٕ سُہ امانت دیٖہَس؟ دوٚپنَس، نہ حض، اِنکار کیٛازِ کرَس؟ ییٚلہِ امانت تٔمۍ سُنٛد آسہِ مےٚ نِش، بہٕ کیٛازِ دِمَس؟ وفادار اسلام سمجھن واجیٚنۍ گرواجیٚنۍ ؤژھ، دوٚپنس، اے ابو طلحہ، مےٚ وَن، یُس یہِ نیٚچوٗ ژےٚ خۄدایَن دیُتمُت اوسُے، یہِ اوسا ژےٚ خۄداے سُنٛد امانت کِنہٕ نہٕ؟ کیٛاہ چھُے خۄداے سُنٛد؟ دوٚپُن، اہن حض، یہِ حض چھُ رۄب سُنٛد امانت۔ ابو طلحہ چھُ وُنہِ اوٚتام تہِ خیال، میون نیٚچوٗ چھا زِندَے کِنہٕ مردٕ چھُ سپدیومُت۔ یہِ چھُ کملہِ تلٕے وُنہِ آرام کٔرِتھ یہِ بچہٕ۔ دوٚپنس، مطلب؟ دوٚپنس، مےٚ وَن، یہِ نیٚچوٗ اوس یتھ ژےٚ رب، یہِ چھا رب سُنٛد امانت کِنہٕ نہ؟ دوٚپنس، چھُ۔ دوٚپنس، اگر ژےٚ کُنہِ ساتہٕ أمۍ خۄداین یہِ موٚنگُے واپس، ژٕ کریکھ سا اِنکار کِنہٕ دِیہَس؟ دوٚپنس، نہ حض، بہٕ حض کرس بخوشی یہِ واپس، امانت واپس۔ دوٚپنس، ہے ابو طلحہ، یُس ژےٚ مےٚ کالہٕ ونیاوُے نیٚچوِس ٹھہریو شاہ، تٔمِس چھُنہٕ وۄنۍ شاہ کھسان کینٛہہ۔ ابو طلحہ گوٚو کھڑا، دوٚپنس، ہے رفیق حیات، ژٕ کیٛاہ وَنان؟ ژےٚ دوٚپُتھ تٔمِس ٹھہریو شاہ، مےٚ گوٚو شک، تٔمِس اوس شاہ زیادٕ تیز پکان أتھۍ، تٔتھۍ ما آس آرام؟ دوٚپنس، نہ، نہ، تٔمِس ٹھہریو سُہ شاہ، ییٚمہِ شاہ پتہٕ تٔمِس وۄنۍ شاہ بیٚیہِ کھوٚت دُبارٕ کینٛہہ۔ نعرۂ تکبیر! ابو طلحہ سٕنٛز گرٕ واجِنۍ ؤژھ، دوٚپنس، اے ابو طلحہ، میانہِ وفادار، یہِ حض اوسُے رب سُنٛد امانت، یُتھُے تُہۍ درٛایوٕ یوت ییٚتہِ، سُہ حض نیوٗے تَمہِ ساتہٕ خۄدایَن واپس۔ یہِ گوٚو کھڑا، اے میٲنۍ رفیق حیات، وُنیُس تام کیٛاہ یِوان ژےٚ نہٕ؟ دوٚپنس، مےٚ دوٚپ، ژٕ آسٮ۪کھ دۄہس موٚزوٗرِ سۭتۍ تھوٚکمُت۔ ہے، مےٚ دوٚپ، ژٕ آسٮ۪کھ دۄہس موٚزوٗرۍ کران کران تھوٚکمُت۔ اگر بہٕ شامنس اورٕ یُتھُے ژےٚ یہِ غم گۄڈٕ ترٛاوے، آے ژٕ ژالہِ کھا کِنہٕ نہ؟ مےٚ دوٚپ، بہٕ کرٕ پانے برداشت، بہٕ تھاوٕ پانسٕے صبرٕچ کٔنۍ گٔنڈِتھ، صبرُک پہاڑ تُلہٕ بہٕ یہِ کلس پٮ۪ٹھ۔ ژےٚ دِمے گۄڈٕ آرام کرنہٕ، ژےٚ دِمے گۄڈٕ ژوٚٹ، ژےٚ دِمے گۄڈٕ صحیح سلامت جسمس آرام۔ ادٕ ونے، ییٚمہِ ساتہٕ ژےٚ آرام کوٚرمُت آسٮ۪تھ، تھکاوٹ دوٗر آسی گٔمٕژ، امہِ ساتہٕ ونہٕ توٚتام ونے نہٕ۔ اوے موٗجوٗب کوٚرُم کالہٕ پٮ۪ٹھ پانے برداشت۔ قرآن مجیدٕچ آیت تلاوت، افمن اتبع رضوان اللہ، کیٛاہ یِم رب سٕنٛدۍ بندٕ یا یِم رب سٕنٛز بندی چھا تِژھے ہِش، یِم زن کمن باء بسخط من اللہ، یِم رب سٕنٛز ناراضگی جسمس آرام۔ ادٕ ونے، ییٚمہِ ساتہٕ ژےٚ آرام کوٚرمُت آسٮ۪تھ، تھکاوٹ دوٗر آسی گٔمٕژ، امہِ ساتہٕ ونہٕ توٚتام ونے نہٕ۔ اوے موٗجوٗب کوٚرُم کالہٕ پٮ۪ٹھ پانے برداشت۔ قرآن مجیدٕچ آیت تلاوت، افمن اتبع رضوان اللہ، یِم زن کمن باء بسخط من اللہ، یِم رب سٕنٛز ناراضگی مٔلۍ ہٮ۪وان چھِ۔ یِم چھَنہٕ یِمن برابر، یِم پاک دامن آسن، یِم چھَنہٕ ہُمن برابر۔ ومأواه جہنم، یِمن رب سٕنٛز ناراضگی گٔے حٲصِل، یِہنٛدِ باپتھ کیٛاہ چھُ ٹھِکانہٕ؟ توجہ چھا؟ کیٛاہ چھُ ٹھِکانہٕ؟ وبئس المصیر۔ پروردگار عالمین فرماوان، کیٛاہ خراب جاے چھِ جہنم۔ کیٛاہ خراب جاے چھِ۔ تہٕ مسلمانو، یِم واقعی نبی سٕنٛدۍ وفادار آسن، اگر تِمن دُنیٲوی غم کوٗتاہ تہِ آسہِ، مگر ییٚمہِ ساتہٕ تِمن پننِس محبوب سُنٛد محبت آسان چھُ، وہ کسی بھی مصیبت کا مقابلہ کرنے کے لیے تیار ہوتے ہیں۔ اوے دوٚپ اعلیٰ حضرت امام احمد رضا خان صٲبو، دوٚپُکھ، ان کے نثار کوئی کیسے ہی رنج میں ہو، ان کے نثار کوئی کیسے رنج میں ہو، جب یاد آ گئے ہیں سب غم بھلا دیے ہیں۔ یپٲرۍ ووت بیٛاکھ عاشق۔ دوٚپُن، زباں پر شکوۂ رنج و الم لایا نہیں کرتے، نبی کے نام لیوا غم سے گھبرایا نہیں کرتے۔ تکبیر! نعرۂ رسالت! مولانا عبدالرشید داؤدی صاحب۔ ٲس دوٗن اکھ نماز انشاءاللہ الرحمن 1 بجے، 1 بجے انشاءاللہ بانگ ادا کرنہٕ، 1 بجے۔ تہٕ نبی سٕنٛدیو دیوانو، مےٚ چھُ معلوم کہِ یوٚت چھُ واریاہ دوٗرِ پٮ۪ٹھ حضرات آمٕتۍ یوٚت۔ تہٕ مگر أسۍ تھاوو تِہُنٛد خیال، یِم اَسہِ ییٚتھَس دائمی نمٲز چھِ۔ مےٚ چھُ پتہ، مےٚ چھُ پننہِ علاقٕکۍ کِہیٖرۍ بر سایڈٕکۍ تہِ سٲری تقریباً ییٚتہِ۔ تہٕ مگر یِم اَسہِ ییٚتھَس دائمی نماز چھِ، بہٕ تھاوٕ تِہُنٛدُے خیال، بہٕ کرٕ اختتامٕے وۄنۍ۔ البتہ ٲخری کتھ کرٕ بہٕ یِہوٚے بیان کہِ پروردگار چھُ أکِس جایہِ فرماوان، "واللہ ورسولہ احق ان یرضوہ۔" مسلمانو، ربِ کائنات بیٚیہِ تٔمۍ سُنٛد رسول حضرت محمد عربی، یِہوٚے چھُ زیادٕ حقدار کہِ یِہوٚے تھٲیزیون رٲضی۔ یہِ چھُ قرآن، شاباش، یہِ چھُنہٕ دُنیاوی کٲنٛسہِ اِنسان سُنٛد کلام کینٛہہ، یہِ چھُ کلامِ حضرت اللہ جل شانہ۔ دوٚپُن، "واللہ ورسولہ احق ان یرضوہ۔" مسلمانو، اگر بوے ناراض گژھِ، نبی گژھِ نہٕ گژھُن۔ اگر مول ناراض گژھِ، نبی گژھِ نہٕ گژھُن۔ اگر گرٕ واجِنۍ ناراض گژھِ، خدا گژھِ نہٕ گژھُن۔ اگر دُنیٲوی لُکھ ناراض گژھنو، تۄہہِ چھا توجہ؟ مسلمانو، وفادار گرٕ واجِنۍ وٕچھِو کتھ۔ عمر ابن عبدالعزیز رضی اللہ تعالیٰ عنہ، وقتُک بادشاہ، وقتُک امیر، کوٗتاہ وفادار امیر اوس۔ امانتس خیانت کرن والیو، یا چھُ سُہ وقتُک امیر، یہِ اوس کالچس اکہِ دۄہ حساب لیکھان۔ کیٛاہ اوس لیکھان؟ بیت المالُک کیٛاہ اوس لیکھان؟ اَمے بیت المالُک شمع چھُنہٕ تھوٚمُت زٲلِتھ، توجہ تھٲیزیو۔ شمع چھُنہٕ تھوٚمُت زٲلِتھ، أتھۍ تلہٕ کَنۍ چھُ حساب لیکھان۔ حساب لیکھان لیکھان ییٚلہِ گوٚو، اما اورٕ آس اکھ سٲیلہ اکھ کالہٕ پتہٕ، دوٚپنس، ہتھ حظ بادشاہ، مےٚ حظ اوس تۄہہِ نِش کانٛہہ عرض، مےٚ حظ اوس تۄہہِ سۭتۍ اکھ عرض۔ دوٚپنس، وَن، پننِس ذاتس متعلق چھُ یا کِنہٕ یتھ بیت المالس متعلق چھُ یہِ کرُن عرض؟ دوٚپنس حظ، پننِس ذاتس متعلق چھُ۔ دپان، یُتھُے أمۍ یُتُے ہوت ووٚن، أمۍ ژھُن شمع ژھیوٚر۔ عمر ابن عبدالعزیزن ژھُن شمع۔ دوٚپنس، ؤنِو وۄنۍ کیٛاہ چھُ وَنُن؟ دوٚپنس، نہ حظ، وۄنۍ کیٛاہ وَنَے اَنہِ گَٹہِ؟ دوٚپنس، کیٛازِ؟ دوٚپنس، نہ حظ، ژٕ وَن کیٛاہ چھُ ژھیوٚرے؟ دوٚپنس، بہٕ اوسُس تَنہٕ بیت المالٕچ کٲم کران، بیت المالُک شمع اوس۔ وۄنۍ چھِ اَسہِ ذٲتی کٲم، پنٕنۍ خۄد غرضی ہٕنٛز کٲم، یہِ ہٮ۪کو نہٕ أسۍ بیت المالٕکۍ کِس شمعس تل کٔرِتھ کینٛہہ۔ ہے، ہے، مسلمانو، اگر وقتٕکۍ عٲدِل یِتھۍ روزن، قومس گژھِ ہا ظلم و تشدد؟ اگر وقتٕکۍ بادشاہ، وقتٕکۍ ایماندار، وقتٕکۍ زعما تہٕ وقتٕکۍ صدر تہٕ زِٹھۍ اگر امہِ ایمانداری ہٕنٛز کٲم انجام دِن، کیٛاہ مسلمانن تہِ یا کُنٮ۪ن ٹوٹھ؟ یا درٛاو بادشاہ اَکہِ گلی کِنۍ درٛاو، اَتہِ وٕچھُن دان باغا، یِہوٚے وٕچھُن زبردست چمکوُن، أمِس گوٚو شوق، دوٚپُن، بہٕ کھٮ۪مہٕ ہا دان، بہٕ کھٮ۪مہٕ ہا۔ ہندوستان کِس بادشاہ سُنٛد أکِس واقعہ چھُ یہِ، دوٚپنَس، بہٕ کھٮ۪مہٕ ہا۔ تۄہہِ چھا مےٚ کُن توجہ؟ یُتھُے دان وولُن، اَما سۄرخ دان ہنا وۄجِن، یِہوٚے دیُتُس أمۍ باغہٕ کٮ۪ن نوجوان مٲلکن کٔڑِتھ، یہِ دیُتنَس کٔڑِتھ پیالس منٛز، أمۍ لوگ یہِ کھیوٚن۔ ییٚلہِ کھیوٚن لوگُن، فرماوان، یہِ کھیوٚن، أمِس لوگ یہِ میوٗٹھ۔ ییٚلہِ میوٗٹھ لوگُس، أمۍ دوٚپُس، مےٚ دِ بیٛاکھ ییٚمے منٛز۔ شاباش، مےٚ دِ بیٛاکھ۔ یہِ باغُک مٲلِک گوٚو، أمۍ اوٚن بیٛاکھ وٲلِتھ تہٕ یہِ دیُتنَس، یُتھُے یہِ نٮ۪بر کوٚرُن، یہِ اوس تیُتھ۔ یہِ اوس نہٕ ہُتھ موٚدُر۔ یہِ گوٚو حیران، دوٚپنَس، ہے وقتٕکۍ جوان، باغہٕ کہِ مٲلِکا، مےٚ وَن، یہِ کَتہِ ژھُنُتھ ژےٚ؟ دوٚپنَس، یہِ اوٚن مےٚ بالکل تٔتھۍ لنٛجہِ ژٔٹِتھ۔ تٔتھۍ لنٛجے یوت نہٕ کینٛہہ، بلکہِ یُس دان ژےٚ ٲدۍ کھیوٚو، تَمہِ کُے جورٕ چھُ۔ یہِ گوٚو حیران، دوٚپنَس، یَتھ کیٛاہ دٔلیٖل گٔے، یَتھ کیٛازِ بدلیو تیٚلہِ یہِ مَزٕ؟ دوٚپنَس، یہِ بدلیو نہٕ مَزٕ اَتھ کینٛہہ، شاید بدلے یہِ وقتہٕ کِس بادشاہ سٕنٛز نیت۔ شاید بدلے وقتہٕ کِس بادشاہ سٕنٛز، وقتہٕ کِس مٲلکَس، باغہٕ کِس مٲلکَس چھُنہٕ پَتہ، یہِ یِہوٚے چھُ بادشاہ۔ یہِ گوٚو حیران، یہِ گوٚو کھڑا، دوٚپنَس، ژےٚ کَتہِ لٔجی پَتہ؟ دوٚپنَس، آ، یہِ آسہِ حقیٖقت تہِ وقتہٕ کِس بادشاہ سٕنٛز نیت بدلیمٕژ، اَمے موٗجوٗب بدلیو یَتھ دانَس تہِ مَزٕ۔ گوٚو حیران، دوٚپنَس، واقعی بدلے آیہِ مےٚ نیت، یُتھُے مےٚ گۄڈٕنیُک دان کھیوٚوُے ہوت، مےٚ گوٚو دِلَس منٛز خیال، مےٚ دوٚپ، چھُنا صلاح یَتھ لگاوو ٹیکٕس أسۍ؟ یِمن دانہٕ باغن تہِ لگاوو، یِمن ہٮ۪مو خرچہٕ گورنمنٹ خٲطرٕ۔ یُتھُے مےٚ نیت بدلے، جوان اوسُس، دوٚپنَس، بادشاہ، تُہی چھِوا بادشاہ؟ دوٚپنَس، بہٕ حظ چھُس بادشاہ۔ دوٚپنَس، واللہ، یوٚتام بادشاہ سٕنٛز نیت سلامت روزِ، توٚتام چھُ مُلُک سلامت۔ ییٚلہِ بادشاہ سٕنٛز نیت بِگڑے، تیٚلہِ بِگڑِ مُلُک سورُے۔ تیٚلہِ گژھِ ظُلم و تشدد تہٕ قہر برپا قومس پٮ۪ٹھ، ییٚلہِ وقتٕکۍ قٲیِد گُمراہ گژھِ۔ شاباش، وقتٕکۍ قٲیِد۔ مسلمانو، یِم قٲیِد چھِ وقتٕچ، یِمن پر ذمہ داری ہے۔ حضوٗرو فرموو، قائد القوم خادمهم، قومُک قٲیِد چھُ آسان تِہُنٛد خدمت گُزار۔ شاباش، قومُک خٲدِم چھُ قومُک۔ Leader is the servant of the nation. یُس زن قومُک زیُٹھ آسان چھُ، یہِ چھُ قومُک خدمت گُزار آسان۔ ایسا نہیں ہے کہ سُہ کھالہِ پنٕنۍ غرض تہٕ نعوذ باللہ قوم کِس امانتس کرِ خیانت۔ عمر ابن عبدالعزیز دوٚپنس، اگر بیت المالٕچ کٲم چھے، تیٚلہِ ہٮ۪کو بیت المال کِس شمعس تل کَنۍ کٲم کٔرِتھ، نتہٕ ہٮ۪کو نہٕ۔ سبحان اللہ، امہِ سۭتۍ چھِ گرٕ واجِنۍ رفیٖقِ حیات، امہِ سۭتۍ چھُ مول، عبدالملک اوس أمِس مول، أہنٛدِ رفیٖقِ حیات، عمر ابن عبدالعزیز سٕنٛدِ گرٕ واجنہِ، امہِ سۭتۍ چھُ أمِس لباس دیُتمُت۔ اتھ چھُ لَل و جوٲہِرا لٲگِتھ، رِوایت چھِ لیکھان، اتھ چھُ 1 لچھ رۄپیہِ قۭمتھ۔ کوتاہ اوسُس قۭمتھ؟ عمر ابن عبدالعزیز آو اَکہِ دۄہ پنُن گرٕ، فرماوان، یہِ ووٚتھ رفیٖقِ حیات، دوٚپنس، اے رفیٖقِ حیات، ژٕ کر دۄیو چیٖزو منٛز اکھ چیٖز پسنٛد۔ شاباش، کیٛاہ کر پسنٛد؟ یا کر یہِ مال پسنٛد، نتہٕ کرُن پنُن خاندار پسنٛد۔ دوٚپنس، مطلب؟ دوٚپنس، اگر ژےٚ خاندار چھُے پسنٛد، تیٚلہِ یُس یہِ 1 لچھ قۭمتُک یہِ جامہٕ لٲگِتھ چھُے، یہِ چھُے بیت المالس وقف کرُن۔ سبحان اللہ۔ یہِ کتھ چھُے وقف کرُن؟ کیٛازِ بیت المالس منٛز روزِ غریٖبن مسکیٖنن لگہِ، ژےٚ دی قیامتٕکۍ دۄہ نوٗرٲنی جوڑٕ جنتس منٛز رۄبِ کائنات۔ مگر وجہ کیٛاہ؟ اَتھ کیٛاہ؟ یہِ چھَنہٕ خانٛدار لڑٲے لاگن واجہِ۔ وَل سا، مےٚ گژھِ فلٲنی قۭمتی لباس آسُن، فلٲنی قۭمتی بوٗٹھ آسُن، فلٲنی قۭمتی سۄن تہٕ باقٕے چیٖز آسُن۔ نہ، دوٚپنَس، بہٕ نہ حظ چھَس بے وفا کینٛہہ، مےٚ حظ چھُ وفادار خانٛدار ضروٗرت۔ أمۍ کوٚڑ اَمے ساتہٕ یہِ 1 لَچھُک لباس نٮ۪بر، قۭمتی لَلہٕ جوٲہراتو سۭتۍ سجٲوِتھ۔ عمر ابن عبدالعزیزو کوٚر یہِ وقف بیت المالس۔ دوٚپُس، وۄنۍ چھُے ژےٚ خانٛدار رٲضۍ۔ شاباش، وۄنۍ چھُے، وُنہِ اوسُے نہٕ ژےٚ رٲضۍ، مگر وۄنۍ چھُے ژےٚ خانٛدار وقتُک بادشاہ عمر ابن عبدالعزیز رٲضۍ، وۄنۍ چھُے ژےٚ رٲضۍ ذاتِ پاکہِ حضرت۔ تہٕ مُسلمانو ماجو، اگر دُنیاوی لُکھ ناراض گژھنو، مگر ناراضگی نہ کٔرۍزیو حضوٗرِ کائناتس۔ اگر خانٛدار ناراض گژھِ، رٲضۍ گژھِ روزُن حضرت محمد۔ اگر دُنیا ناراض گژھِ، مگر رٲضۍ تھٲیزیون حضرت محمد۔ ییٚلہِ رٲضۍ روزِ خۄدا، رٲضۍ چھُ حضرت، ییٚلہِ رٲضۍ روزِ نبی، رٲضۍ چھُ حضرت اللہ۔ یہِ ووٚن اعلیٰ حضرتو، خدا کی رضا چاہتے دو عالم، خدا چاہتا ہے رضا محمد۔ من یطیع الرسول فقد اطاع اللہ۔ ییٚمی نبی سٕنٛز اطاعت کٔر، تٔمی کٔر اطاعت حضرت۔ تہٕ وقتہٕ کیو مُسلمانو، ضروٗرت چھِ معاشرس وٕنکیٚس چٮ۪ن نیک خاتوٗنن ہٕنٛز، یِم ابتداہس منٛز موضوع تُلیو۔ یتھ معاشرس ہیٚکن نہٕ تیوٗتاہ سُدھار دِتھ، تیوٗتاہ رٕژر دِتھ، تیوٗتاہ سنبھٲلِتھ ہیٚکن نہٕ یتھ معاشرس مرد کینٛہہ، ییٖتیٛاہ کٕم سُدھارنس۔ کیازِ وقتٕچ خاتوٗن چھِ گرُک اکھ زِٹھ اکھ۔ ییٚلہِ یہِ گرُک ماحول سُدھارِ، گرٕ کٮ۪ن عیالس سُدھارِ، گرٕ کٮ۪ن بچن تہٕ بچن سُدھارِ، انشاءاللہ رحمان، تُہۍ وٕچھِو کُس بہار اسلامُک ہر طرفہٕ، ییٚلہِ بہار اسلامُک ہر طرفہٕ یی، مُسلمان چھِ کامیاب تہٕ کامران۔ ربِ کائنات یتھ تہِ کر کامیٲبی عطا۔ مُسلمانو، یہِ کینٛژھا ییٚتھس بوزنہٕ آو، اتھ پٮ۪ٹھ چھُ عمل کرنٕچ ضروٗرت۔ اگرچہِ گرٕ واجنہِ ییٚتھس سانہِ موجوٗد چھنہٕ کینٛہہ، سانہِ ماجہِ بیٚنہِ موجوٗد چھنہٕ کینٛہہ، مگر گرٕ کِس خاندارس چھِ ذمہٕ دٲری تِمن تام یِم پیغام واتناوٕنۍ۔ اسہِ گژھِ پننِس اہل و عیالس رٕژ تربیت دِنۍ۔ ربِ کائنات یتھ جماعتس نار گُزار۔ صلی اللہ علیک یا رسول وسلم علیک۔ مدینٕکۍ لالہٕ وندٕ ہاے لال یِکھ، دمایہِ تہٕ وٕچھ تو سونُے۔ اللہ صلی اللہ علیہ وسلم۔ بڑِ دپُس تبسم چانہِ گٹہٕ ژجہِ کائنات، آگاہہِ پھٔٹمٕژ ناو لاگُن با یقینا اللہ۔ یا رسول اللہ وسلم علیک۔ آے پتو لاکن بیٚیَم یاد چٲنۍ شفقت، یہِ قٲضی خستہٕ دِل سنبھال یِکھ نا اللہ۔ وسلم۔ پروردگارا، یتھ جماعتس نار اللہ۔ مالکا، وسیلن مے ماہ رمضان، وسیلن مے روزِ جمعہ، ییٚمہِ جماعت کٮ۪ن جوانن ہدایت، بزرگن عزت عطا۔ پروردگارا، یِم اتھٕ دٲرِتھ چٲنۍ حاجت کر روا۔ خدایا، سٲنۍ حاجت تہِ روا۔ دار قدم تہٕ حجن دوا، مرض دارن مرضن شفا، قرض دارن قرضن ادا، کورِ مالٮ۪ن پردٕ پوشی۔ خدایا، کورٮ۪ن کر ہدایت، کورٮ۪ن کر شرم و حیا عطا، مُسلمان خاتوٗنن کر حفاظت۔ پروردگارا، بے اولادن دِ نیک اولاد۔ ربا، بے اولادن دِ نیک اولاد۔ مالکا، یِمن دِتمٕتۍ چھِ، تِمن ہاو رُت بہار۔ ییٚمہِ جماعت کٮ۪ن جوانن تہِ رُت بہار۔ اے ربا، عزت چھی منگان، منگان چھِ رزقٕچ برات۔ یِم بے روزگار چھِ، خدایا دِتکھ روزگار۔ بیکارن دِ رٕتۍ کار، غریبن یٲری، لاچارن رُت جار۔ یہِ جماعت تھاوُن سلامت، مُلکِ کشمیر سلامت۔ اے ربا، اَسہِ ہاو آبٲدی ہُنٛد بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار۔ پروردگارا، ظلم و تشدد نِش نجات۔ عالم اسلامس کر رحم، مظلوم مُسلمانن کر رحم۔ اے مالکا، منگان چھِ رحمتٕچ برات، عزتٕچ برات۔ یُس یتھ غمس منٛز سُہ آزاد، یُس یتھ پریشٲنی منٛز سُہ آزاد۔ خدایا، یِمو ذمہٕ دٲری تھٲومٕژ چھِ دعا کرنہٕ باپتھ۔ اے مالکا، یِہِنٛدۍ حاجت تہِ کر روا۔ خدایا، سٲنۍ حاجت تہِ روا۔ یِم طالب علم چھِ، رۄبا کرتکھ کامیاب۔ یِمو دِتۍ امتحان، تِم کرُکھ کامیاب۔ یِم امتحانن منٛز چھِ، تِم کرُکھ کامیاب۔ یِمن تہِ کر رزق ہدایت، اسہِ تہِ کر رزق ہدایت۔ اے رۄبا، شہداء اسلامن مغفرت، سانٮ۪ن موتاہن مغفرت۔ اے رۄبا، شہید امت قاضی نثار صٲبٕنۍ درجات رۄبا، تٔمۍ سٕنٛز قبر کر پُر نور۔ اے رۄبا، یُس سرمایہِ ادارٕ پتھ کُن ترٛوومُت چھُن، رۄبا، اتھ کر پننی حفاظت۔ اے رۄبا، اتھ کر پننی حفاظت۔ امہِ کٮ۪ن زومہن دِ توفیق ادارٕ صحیح سلامت چلاونہٕ۔ اے رۄبا، یتھ جماعتس تہِ یٲری۔ اے رۄبا، یہِ مسجد تھاو زن آباد، یِمو یہِ آباد تھوو، رۄبا، یِہنٛدۍ گرٕ تھاو آباد، یِم یتھ آباد چھِ تھاوان، تِم تھاوُکھ آباد۔ اے رۄبا، عزت دارین کر عطا، خیر دارین کر عطا، سانٮ۪ن استادن کر رحم، سانٮ۪ن مرشدن کر رحم، سانٮ۪ن دوستن رفیقن یٲری، برحمتک یا ارحم الراحمین۔ نے باطل کو مٹایا، امام احمد رضا، تو نے باطل کو مٹایا، امام احمد رضا، دین کا ڈنکا بجایا، امام احمد رضا، دین کا ڈنکا بجایا، امام احمد رضا۔ حشر تک جاری رہے گا فیض آقا آپ کا، فیض کا دریا بہایا، امام احمد رضا، فیض کا دریا بہایا، امام احمد رضا، امام احمد رضا، امام احمد، امام اہل سنت، نائب شاہ امم، امام اہل سنت، نائب شاہ امم، ہم پہ ہو رحمت کا سایہ، امام احمد رضا، ہم پہ ہو رحمت کا سایہ، امام۔ تو نے باطل کو مٹا کر دین کو بخش جلا، تو نے باطل کو مٹا کر دین کو بخش جلا، سنیوں کو پھر جگایا، امام احمد رضا، سنیوں کو پھر جگایا، امام احمد، امام احمد رضا، امام احمد۔ اہل سنت کا چمن مرجھا رہا تھا ہر طرف، کھل اٹھا تو جب کہ آیا، اے امام احمد رضا، اے امام احمد رضا، اے امام، اے امام احمد رضا، اے امام۔ علم کا چشمہ ہوا ہے معجزاً تحریر میں، جب قلم تو نے اٹھایا، اے امام احمد رضا، جب قلم تو نے اٹھایا، اے امام احمد رضا، تو نے باطل کو مٹایا، اے امام احمد رضا، اے امام احمد رضا، اے امام احمد۔ وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. اللهم نور قبره يا رب العالمين، وارفع درجاته في أعلى العليين. اللهم اغفر لي وللحاضرين، واغفر لنا ولأرواحنا، واغفرهم ووسع قبورهم وادخلهم في الجنة، واجعل قبورهم روضة من رياض الجنان، ولا تجعل قبورهم حفرة من حفرات النيران. آمين. سامعیٖن، تُہۍ ٲسِو کیسٹ بوزان پاک دامن خاتوٗن۔ کیسٹُک نمبر اوس OK series 74۔ یہِ اوس امہِ موضوعُک دوٚیِم حصہٕ۔ آرجِنل کیسٹ ہٮ۪نہٕ خٲطرٕ سون پتہ تھٲیِو یاد، OK electronics, old KMD اڈا، اسلام آباد۔ کیسٹس پٮ۪ٹھ گژھِ کھٔنِتھ OK series company ہُنٛد نِشان وٕچھُن، یا گژھِ وٕچھُن اَکہِ طرفہٕ اکھ رنگ برنگ سٹیکر ٹکٹ، یتھ پٮ۪ٹھ زن OK series company ہُنٛد نِشان آسان چھُ۔ سُے نِشان چھُ آرجِنل کیسٹ۔ ڈُپلِکیٹ کیسٹن نِش گژھِ ہُشیار روزُن۔ ییٚمہِ کیسٹٕچ ریکارڈنگ چھِ آمٕژ کرنہٕ شیخ العالم مسجد شریف، اسلام آباد، نزدیٖک ادارہ تحقیقات اسلامی، اسلام آباد، بروز جمعہ، 22 نومبر 2002۔ ییٚمہِ برونٛٹھ چھِ اکھ کیسٹ ریلیز گٔمٕژ، ییٚمیُک موضوع زن تقویٰ چھُ۔ کیسٹُک نمبر چھُ 71۔ بوٗزِو امہِ کیسٹٕچ اکھ جھلک۔ یہِ کیسٹ چھُ وٕنکیٚن مارکیٹس منٛز دٔستیاب۔ چھُ عام رٮ۪تن تہِ حُکم مُسلمانس کہِ ییٚلہِ رب العالمین سٕنٛدِ طرفہٕ یہِ ندا ییٖوٕ، مسجد منٛز بٲنٛگۍ آلو کَرِوٕ، تُہۍ لٔڑِو سٲری أتھۍ حالس۔ أتھۍ منٛز چھو تۄہہِ کامیٲبی تہٕ کم۔ تہٕ یِتھے پٲٹھۍ ربِ کائنات فرماوان، اے مومنو، ییٚلہِ رب العالمینن مومنن دیُت آلو، دیُتنکھ نا؟ وۄنۍ چھُ مومنن بوزُن یہِ خۄدا کیٛاہ وَنہِ۔ رب چھُ وَنان، کتب علیکم الصیام۔ یہِ زن تۄہہِ یوکہِ جمعہ تہِ بوٗزمُت کہِ رب چھُ فرماوان کہِ، او مومنو، تۄہہِ پٮ۪ٹھ ہا کرِ مےٚ ماہِ رمضان چہِ روزٕ۔ یعنی تۄہہِ چھُو میانہِ باپتھ صبح پٮ۪ٹھ شام تام کھیوٚن چیوٚن۔ کَمہِ باپتھ؟ رب سٕنٛدِ باپتھ چھُو ترٛاوُن۔ رب چھُو دپان، صُبحس کھیٚیِو سحر، شام تام مہ کھیٚیِو کینٛہہ، نہ مہ چیٚیِو کینٛہہ، نہ مہ گٔژھِو پننٮ۪ن گرٕ والٮ۪ن نزدیٖک صحبت کرنہٕ باپتھ۔ کوٚتامتھ؟ الی اللیل، یوٚتامتھ راتھ دٲخل، یعنی شام واتہِ۔ یہِ کھٮ۪ن چٮ۪ن کَمہِ باپتھ چھُو ترٛاوُن تۄہہِ؟ محض رضایہِ حضرتِ۔ مگر مُسلمانو، روزے ہوت چھِ سۄ عبادت یتھ منٛز نہٕ دِکھاو چھُ۔ نمازِ منٛز ہیٚکہِ انسان دِکھاو کٔرِتھ۔ اوے چھُ ربس روزٕ زیادٕ پسند۔ اگرچہ فضیلت واجِنۍ عبادت نمازٕے چھِ، مگر روزٕ چھُ خدایس زیادٕ پسند۔ کیازِ؟ حدیث شریفس منٛز فرمو، بخاری شریفس منٛز، ربِ کائنات سٕنٛدۍ حبیب، چٲنۍ تہٕ منٛز میٲنۍ غمخوار، عالمٕکۍ سردارن حضرت محمد عربی سلام فرمو، حضور پروردگار چھُ فرماوان، الصوم لی وانا اجزی بہ۔ اگر کانٛہہ نماز پرِ، تٔمِس دِمو أسۍ یہِ جزا۔ اگر کانٛہہ حج کرِ، تٔمِس چھُ یہِ جزا۔ اگر کانٛہہ ذکر اللہ کرِ، تٔمِس چھُ یہِ جزا۔ مگر رب فرماوان، روزٕ چھُ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ پانے۔ سبحان اللہ۔ اکھ گوٚو، کٲنٛسہِ کٔر نماز پرُن، أمِس ہسا چھُ یہِ جزا۔ رب دپان، بہٕ دِمس جزا۔ مگر روزن متعلق رب فرماوان، روزٕ چھِ میانہِ خٲطرٕ، یِمن ہُنٛد جزا چھُس بہٕ۔ سبحان اللہ۔ کیازِ، یتھ کیٛاہ وجہ چھُ؟ أکِس انسانس، اکھ انسان ہیٚکہِ تکبیر تحریمہ کٔرِتھ، نماز ہیٚکہِ لٲگِتھ، اتھ منٛز ہیٚکہِ أمِس ریا ٲسِتھ، دِکھاوٹ ہیٚکٮ۪س نہٕ ٲسِتھ۔ یہِ ہیٚکہِ کٲنٛسہِ ہاونہٕ باپتھ تہِ یہِ کٔرِتھ۔ یہِ ہیٚکہِ مال دِتھ خۄداے سٕنٛدِ وتہِ منٛز، یہِ آسٮ۪س غرض۔ اتھ منٛز یہِ لُکھ گٔژھِم دپٕنۍ، ییٚمۍ دیُت مال۔ یہِ ہیٚکہِ حج کٔرِتھ، أمِس ہیٚکہِ نیت یہِ تہِ بدلِتھ، أمِس